اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، کیٛاہ سا چھُ کلاس 7تھ، سبجیکٹ کشمیری، ٹاپک کیٛاہ سا أسۍ پران أسۍ پٲٹھۍ کیوٚم، یعنی خٲلی جاے۔ آز پرو أسۍ خٲلی جاین بٔرِو دِنہٕ آمتیو لفظو منٛز مُنٲسِب لفظ۔ تُلہٕ پن چھُ ڈیش ڈیش خُراک۔ یہِ چھا داندٕ سُنٛد کِنہٕ پٲٹھۍ کیٚمۍ سُنٛد کِنہٕ اِنسان سُنٛد؟ تُلہٕ پن ہسا چھُ کھٮ۪وان زیادٕ پہن پٲٹھۍ کیوٚم۔ یعنی تُلہٕ پن چھُ پٲٹھۍ کیٚمۍ سُنٛد، پٲٹھۍ کیٚمۍ سُنٛد گوٚو، پٲٹھۍ کیٚمۍ سُنٛد چھُ یہِ لیکھُن ییٚتنَس، پٲٹھۍ کیٚمۍ سُنٛد خُراک۔ أمۍ سُنٛد غذا ہسا چھُ پٲٹھۍ کیٚمۍ سُنٛد یہِ۔ نمبر 2، ڈیش ڈیش چھُ پانَس أنٛدۍ أنٛدۍ گۄژٕ وونان۔ یعنی بُلبُلا کِنہٕ پٲٹھۍ، پٲٹھۍ کیوٚم چھُ پانَس أنٛدۍ أنٛدۍ گوٚژ وونان۔ سُہ پَتہٕ چھُ ترٛیٚیِم سوال، ترٛیٚیِم پارٹ، پٲٹھۍ کیٚمۍ رَچھَن وٲلِس چھِ ڈیش ڈیش وَنان۔ تَتھ چھِ آرِ کَش وَنان کِنہٕ کِرَم کَش کِنہٕ بور کَش؟ تَتھ چھِ وَنان کِرَم کَش۔ یعنی پٲٹھۍ کیوٚم رَچھَن وٲلِس چھُ کِرَم کَش وَنان۔ ریشم صنعت، ژوٗرِم پارٹ، ریشم صنعت گٔیہِ گۄڈٕ ڈیش ڈیش منٛز شروٗع۔ یہِ گٔیے چیٖنَس منٛز کِنہٕ روٗسَس منٛز کِنہٕ کٔشیٖرِ منٛز؟ یہِ ہسا گٔے چیٖنَس منٛز۔ ریشم صنعت گٔیہِ گۄڈٕ چیٖنَس منٛز۔ یہِ چیٖنَس منٛز چھُ لیکھُن یَتھ، چیٖنَس منٛز شروٗع۔ نمبر 5، کیٛاہ سا ڈیش ڈیش کٔرِتھ چھِ پٲٹھۍ کیوٚم وارٕ وارٕ بٔڑۍ گژھان؟ کھٮ۪و کٔرِتھ۔ کھٮ۪و کٔرِتھ چھِ پٲٹھۍ کیوٚم وارٕ وارٕ بٔڑۍ گژھان۔ شیٚیِم پارٹ، تُلہٕ پٲٹھۍ کیٚمۍ چھُ جان قٕسمُک ڈیش ڈیش پٲدٕ کران۔ ریشما، پٲٹھۍ پنا کِنہٕ کپُر؟ یعنی تُلہٕ پٲٹھۍ کیٚمۍ چھُ جان قٕسمُک پٲٹھۍ پن پٲدٕ کران۔ پتہٕ گوٚو۔